So hello friends, welcome back to my YouTube channel. تو بھائی، آج کا جو ویڈیو ہونے والا ہے، وہ ہونے والا ہے الیکشن فنی MLA episode 3۔ I hope آپ نے لاسٹ کے جو دو ایپیسوڈ دیکھے ہوں گے، ان میں آپ کو بہت ہی زیادہ مزہ آیا ہوگا۔ تو شروع کرتے ہیں بنا ٹائم ویسٹ کیے آج کے اس لیٹسٹ ویڈیو کو۔ ہے، دوٚپمَے ہسا۔ ہے، دوٚپمَے ہسا، کِنٛگہٕ صٲب، اَسہِ کیٛازِ یِم سٲلِم اَسان؟ MLA چھُس نا، MLA۔ اَسان نہ، اَدٕ کیٛاہ کَران؟ یِمَن چھُسا بہٕ کَم ٹوٹھ؟ ٹاٹا۔ ژیر ہا گوٚو، ژیر ہا گوٚو۔ ژیر ہسا گوٚو پَکَس۔ ٹوٹل آیہِ فارم 119,412، ہاں؟ صاحب، صاحب، صاحب! کِنٛگ چھُ پَرے، کِنٛگ چھُ پَرے، کِنٛگ چھُ پَرے۔ کیٛاہ سا دٔلیٖل؟ جناب، اَسہِ تہِ حظ چھُ یِم کِنٛگس فارم بَرُن۔ یہِ تہِ چھُ ووتمُت۔ نہ، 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 سُہ مۄکلہِ ٹایمٕے، سُہ مۄکلہِ ٹایمٕے۔ ہے، راہہِ خۄدا، مہربٲنی کر، شوٹھس وَسہِ سٲرسٕے محلس منٛز عزت۔ بہٕ ہسا چھُس ووتمُت ایز مینڈیٹ، مےٚ ہسا اوس یہِ فارم بَرُن۔ راہہِ خۄدا۔ وٕنیُک تام کَتہِ اوسُکھ؟ سۄ گٔے کلوزِنگ۔ ہے، بَلاے حظ لَگے، کینٛژھا کر حظ۔ نہ، سُہ مۄکلیو ٹایمٕے۔ بَلاے حظ لَگے، یِمن الہچن حظ کرناوے سٹریٹر۔ مےٚ اوس فارم رَٹُن، راہہِ خۄدا، مےٚ ہسا وَسہِ عزت محلس منٛز۔ اَسہِ حظ گٔے خراب۔ ہے راہہِ خۄدا۔ ووٹ چھِیا کینٛہہ کِنہٕ بٔلۍ چھُکھ آمُت؟ ہے، لَچھَن منٛز حظ، لَچھَن منٛز۔ ہے، دِیِو فارم یوکُن وَلا۔ ہے، کَڑ فارم ہے۔ وَدُن چھُو لاگان، وٕنیُک تام ٲسِو شۄنٛگِتھ۔ ژٕ کَتہِ اوسُکھ گۄڈٕ؟ رَٹھ حظ۔ رَٹھ حظ صاحب۔ ناو؟ قبضی دوا۔ ہاں؟ یَتھ ہا چھِ لیکھِتھ قبضی دوا کیٛاہ؟ تۄہہِ کیٛاہ ڈاکٹر سٕنٛز چِٹھۍ چھِو دِوان اَتھ؟ غلطی گٔے شُر۔ یہِ حظ چھُ مارُن پَزِ نہٕ کینٛہہ۔ راتھ روٗزمٕژ کوٹسٕے منٛز۔ قبضی ہُنٛد دوا، یَتھ تھاو۔ رَٹھ حظ۔ رَٹھ حظ فارم بیٛاکھ۔ اوہ۔ 40 کِلوٗ دۄد۔ ٹوٹل 3800 رۄپیہِ۔ گوٗرۍ سُنٛد، گوٗرۍ سُنٛد، یہِ چھُ گوٗرۍ سُنٛد حِساب۔ گوٗرۍ سُنٛد۔ کیٛاہ چھُ کران، ہا؟ فارم دِیہِ بہٕ، کُما بَلاے وٲتۍ یَتھ الیکشنس؟ رَٹھ حظ۔ کُما بَلاے وٲتۍ یَتھ الیکشنس؟ ٹڑا! اس وومنز ورلڈ کپ میں دے رہا ہوں 50 ڈریم ٹکٹ۔ Dream ticket. خدا میانہِ خدایا، 4 لچھ رۄپیہِ بقایا بجلی بِل دِوان۔ صاحب سٕنٛز، صاحب سٕنٛز، صاحب سٕنٛز، صاحب سٕنٛز، صاحب سٕنٛز۔ ہے، 4 لچھ رۄپیہِ بٔرۍ زِ گۄڈٕ یہِ فیٖس، پتہٕ بٔرۍ زیو فارم۔ یہِ ہسا چھِ أمِس آمٕژ پۄپھِ ہٕنٛز بِل اَدلہٕ بدلہٕ چندس منٛز۔ ہے، فارم دِیِو یارٕ، کُما بَلاے وٲتۍ یَتھ الیکشنس؟ ہے، فارم دِیِو۔ یہِ کیٛاہ؟ سِکیورٹی۔ ہے، بَلاے حظ لَگے، بَلاے۔ خۄدا۔ دِیِو فارم یوکُن۔ Last chance. یہِ کَڑ حظ، ہے۔ آ، یہِ ژےٚ کسٹمر، یہِ ییٖژاہ بٔڑ فایل حظ بنٲیِتھ فارمن ہٕنٛز۔ ہے، وۄنۍ کیٛاہ چھُ فارم؟ ہے، جلدی حظ گٔیم۔ چلو ٹھیٖک چھُ، کر سا دستخط ییٚتٮ۪تھ تہٕ بر سا فارم، کر سا دستخط۔ کر ییٚتٮ۪تھ، کر ییٚتٮ۪تھ۔ کُم بَلاے وٲتۍ الیکشنس۔ دِ سا یوکُن۔ رَٹہٕ صاحب۔ ہے، یہِ کیٛاہ سا بنٲوٕتھ ژٔر، ہے؟ آز چھِ أمِس ساینٕے۔ خدایا رحم، ژٔر بنٲو۔ اہن حظ، اہن حظ۔ چلو، گوٚو تۄہہِ یہِ فارم، ہا؟ نیر سا خدایس حوال۔ اَسہِ حظ اوس عرض۔ وَن سا۔ بیٚیہِ حظ چھُ اَسہِ قرض تہِ۔ ہے، قرضس کیٛاہ کرٕ بہٕ؟ عرض وَن ژٕ دٔلیٖل، عرض کیٛاہ چھی ژےٚ؟ قرض ہا والہٕ بہٕ نکھٕ، ژٕ چھُکھ مےٚ زینان پھٹہٕ وانٛگنا۔ ژٕ وَن سا مےٚ اکھ کتھ، ژےٚ ما چھے سکوٗٹی وکوٗٹی کینٛہہ ضوٚرتھ؟ آ، جُپیٖٹر چھِ مےٚ ضوٚرتھ۔ آ، سِکیورٹی، آ، سِکیورٹی، سکوٗٹی، بکڑے چاپا۔ کُما بَلاے وٲتۍ الیکشنس؟ یُس نفر سۭتۍ چھُ آسان، سۭتۍ وول، سۭتۍ یُس ژےٚ گارڈ روزی۔ پُلسہٕ وول۔ مےٚ چھُ دۄنوٕنین ہٕنٛز ضوٚرتھ۔ ہُہ تہِ گژھِ آسٕنۍ۔ ہے، سکوٗٹی نہ چھِنہٕ أسۍ دِوان یارٕ، یہِ چھِ الیکشن کامپین۔ یہِ نہ حظ چھُنہٕ سوشل ویلفیئر۔ آ، سمجھ آو۔ کِنٛگس آو سمجھ۔ مےٚ ہسا گژھِ سِکیورٹی سُہ، مردن پٮ۪ٹھ روٗد نہٕ مےٚ صاحب بروسا کینٛہہ۔ پوٗرا کینٛہہ۔ ٹھیٖک۔ یِم چھِ کران بغاوت کِنٛگٕنۍ۔ اچھا۔ کِنٛگہٕ چھِ سُہ یُس کاسہِ آسان چھُ والان اَتھٕ سۭتۍ لٮ۪نٛگہٕ۔ ہے، لٮ۪نٛگہٕ وال تہٕ کیٛاہ، مےٚ وَن، وۄنۍ کیٛاہ چھی ضوٚرتھ؟ مےٚ ہسا گٔژھ پُلسہٕ واجِنۍ، پُلسہٕ واجِنۍ۔ زَنہِ پُلسہٕ واجِنۍ۔ پُلسہٕ واجِنۍ ہسا۔ زَنہِ پُلیٖس۔ اہن سا، اہن سا، اہن سا۔ مہربٲنی کَرُس۔ وَلہٕ بہٕ تھاو زَنہِ پُلیٖس، بہٕ کَرٕ یَتھ درٕج، ہاں؟ بہٕ حظ آسَے دۄہَے ڈیوٹی یِوان۔ Lady police alert to king. گوٚو حظ صاحب سون فارم؟ آ، ژےٚ گٔے فارم ریڈی۔ تُہۍ کٔرِو کٲم، نیٖرِو تُہۍ خۄدایَس حوالہٕ۔ ٹایم چھُنہٕ اَسہِ کینٛہہ، ٹایم چھُنہٕ کینٛہہ، اَسہِ چھُ ووٹ۔ یہِ نہ چھُنہٕ اور نیُن، یہِ چھُ أتی بَرُن۔ گَرٕ چھُ ژےٚ یہِ نیُن۔ مےٚ حظ دوٚپ، یہِ تھاو بہٕ گَرِ۔ گَرِ تھاوَکھ۔ ریکارڈ روزِ۔ ریکارڈ روزی۔ تیٚلہِ نیرٕ حظ صاحب۔ ژےٚ چھِ چُناو نِشان چھِ ژےٚ کموڈ، ہاں؟ اہن حظ، کموڈ حظ، کموڈ۔ نیر، نیر، نیر۔ پَکہٕ۔ ہے، یوکُن بوزتا یا؟ وَن سا۔ تَلا گۄڈٕ وٕچھ یوکُن۔ ہے، ژےٚ کیٛاہ لگہِ زَنہِ یَزار، ہا؟ پرابلم۔ پرابلم۔ یِہوٚے پرابلم۔ تَوَے تہِ ووٚتھُس بہٕ سیاستس۔ نَتہٕ اوس نہٕ میانہِ پرمپرا منٛز کٕہٕنۍ سیاستس منٛز ووٚتھمُت۔ اَسہِ اوس نہٕ غرض کینٛہہ۔ غرض اوس نہٕ وَسنَس کینٛہہ۔ البتہ اکھ چیٖز، ییٚلہِ بہٕ ٲدۍ ووٚتھُس نا بستر منٛز، مےٚ چھُ الہٕ بلہٕ ژھُنمُت پھاتُن یَزار نٲلۍ۔ تٔمۍ چھُ لوگمُت بِچارِ میون۔ مگر اکھ چیٖز، ییٚلہِ نہٕ پاورٕے اوس، گٔے پرابلم کھڑا۔ تَوَے تہِ ووٚتھُس بہٕ الیکشنس۔ زینُن چھُ ضروٗری۔ پاور آسہِ، ادٕ لگہِ موٚہنیو موٚہنی سُنٛد یَزار۔ نتہٕ گژھن دۄہے ادلہٕ بدلہٕ زَنہِ یَزارٕے۔ بہٕ چھُس وَنان، ژٕ کِتھ کٔنۍ بہریاو گرِ نیرنس یہِ زَنہِ یَزار لٲگِتھ؟ أسۍ ہسا نیروے۔ دوٚپمَے حظ، مےٚ باسان، اَسہِ چھِ ٲسۍ مٕتۍ لوٗکھ تَوَے اَسان۔ تُہۍ کیٛاہ سا پھِسرارے کران؟ نیر سا ییٚتٮ۪ن۔ اَدٕ حظ۔ ہسا وَلے، مےٚ چھُ گورمنٹن تھوٚمُت پِسٹل ایلارٹ۔ نیر ییٚتٮ۪ن۔ ژٕ چھُکھ فارم کُم برنہِ چھِ آمُت یور، زَنہِ یَزار لٲگِتھ چھِ یِوان۔ ہو، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ژےٚ گٔے گٲنٛٹہٕ ژۄمرٕ اَتھ چِلمہِ یہِ تیٚنٛگُل بَران، وُنہِ چھُنہ تیٚنٛگُلٕے یِوان بَرنہٕ اَسہِ؟ ہے جناب، لٔمۍ تو، کٔرۍتو عٲشا مٲشا۔ مگر راتھ حظ ژھٕنِتھ فیل کٔرِتھ، راتھ کَریتھ حظ بہٕ تہِ برباد۔ ٹرنکس منٛز اوسُکھ شاہمار سٕنٛدۍ پٲٹھۍ بِہِتھ شِنٛگۍ۔ ہیو فارم روزیا برنَے۔ ہیو بہٕ حظ چھُس دَپان توتہِ کِتھ کٔنۍ بچو عزت۔ پٮ۪ٹھٕ پیٚیا تاوَن، بجلی بِل سُہ تہِ چَنٛدسٕے منٛز۔ ہُپٲرۍ ہوتھَس گوٗرۍ سٕنٛز بِل تہِ، یَپٲرۍ ہووُتھ سارن سُہ قبضی وبضی کھٲجِتھ الیکشن کمشنر۔ یو بہٕ چھُس دَپان عزت کِتھ کٔنۍ بچاو؟ بہٕ تہِ حظ گوس کھٔجل تَتہِ۔ پٮ۪ٹھٕ حظ اوسُے لوگمُت فاتہٕ میڈمہِ ہُنٛد یَزار تَمہِ وِزِ۔ ہے، پَنُن یَزار کَتہِ اوس؟ ہے، ژےٚ ٲسیا کاس تہِ مر؟ گۄڈَے سٔنزِ ہا میٲنِس یَزارَس، مےٚ وَسے نہٕ عزتھٕے۔ عزتہٕ رَس اوس سُہ تہِ ووت۔ یہِ فایل کیٛازِ آسہِ دۄہَے آسان اَتھَس منٛز؟ ہاں؟ جناب، یِم حظ چھے یِم یَتھ منٛز ایپلِکیشنہٕ۔ وٕچھ حظ، اَڑٮ۪ن چھِ لاگٕنۍ شُرۍ مُلٲزِم، اَڑٮ۪ن چھے سڑکہٕ بناونہِ، اَڑٮ۪ن چھے بُڈٕ فنڈ دیُن، اَڑٮ۪ن چھے ڈرینہٕ بناونہِ۔ ایو، ہے، تھاو یہِ فایل بنٛد۔ اَسہِ کیٛاہ کَرُن تِمَن؟ اَسہِ حظ چھُ پَنُن گَرٕ بَناوُن۔ یُتھُے بہٕ الیکشنَس زینہٕ، گۄڈٕنیُک فنڈ یُس مےٚ گورمٮ۪نٛٹ ترٛایہِ نا چَندَس منٛز، پَتہٕ ہاوَے بہٕ ژےٚ پَنٕنۍ گَرٕ کھالٕنۍ۔ ہیو، ژےٚ ما گژھان ٹاس ہی؟ جناب، یہِ حظ چھِ گیٹس کُس تام کران ٹھک ٹھک۔ یوٗرۍ آسٮ۪س اژُن، آسہِ کانٛہہ۔ مےٚ باسان، اپوزیشن چھِ سانہِ گلی پکان ٹاس تراوان تراوان۔ نتہٕ ما آسہِ قرض دار۔ أسۍ نہٕ وَلان یورے نیرِ شیہلِتھ۔ ییٚلہِ نہٕ تنہٕ کھیوٚوُس، وۄنۍ کتہِ کھٮ۪موس ییٚتہِ اپور؟ اہن حظ، پانے حظ ونہٕ حظ جواب۔ جناب۔ پُلیٖس۔ جناب، پُلیٖس حظ چھُ کیُتھ تانٮ۪تھ۔ مےٚ باسان، کٔمۍ تام قرض دارن چھُ FIR ژوٚٹمُت۔ جوابا دیٖزٮ۪س، وابا چھُس عزت۔ ہے، بہٕ گوٚوُس حظ جواب دِمَے۔ بہٕ تہِ حظ چھُسے ژےٚ پتہٕ پتہٕ، جناب۔ مےٚ لوٚگ زنٛگہِ، ترٛیٚیو پوہو پٮ۪ٹھ پیٚیہِ وۄٹھ ژھٕنٕنۍ۔ ہاں؟ ہے جناب، اَسہِ حظ لگٲو ورنڈا پٮ۪ٹھ وۄٹھ۔ ہاں؟ اہن حظ، تہٕ اَدٕ کیٛاہ؟ ہے، مگر تاوَن پیوٚو، یہِ کٔمہِ قرض دارن یہِ پُلیٖس بُلوومُت؟ وۄنۍ کیٛاہ بَنہِ؟ آو ہا، مےٚ باسان، یہِ چھُ أمۍ گُلہٕ کٔرچن سوٗزمُت۔ تٔمِس وَنیٛاو نا مےٚ، تیٖتِس کالس اوس نہٕ مےٚ الیکشنس، ییٖتِس کالس نہٕ بہٕ ژٕ مُلٲزِم لاگَتھ۔ بچاو پان، ہا، بچاو۔ یوٗرۍ آو حظ۔ پکان ہا یوٗرۍ۔ Contact with enemy. Hello, excuse me. مجھے یہ بتاؤ، آپ کیوں بھاگ رہے ہو؟ نہیں بہن جی، بھاگ رہے کون؟ کھوژتا کون؟ اے، واک کرتا، ایکسرسائز پکتا ہے۔ ایکسرسائز؟ پکتا، پکتا ہے۔ اچھا، مجھے یہ بتاؤ، یہ ہے نا وہ MLA کنگا کا گھر؟ کیا سنا؟ بہن جی، MLA کنگا کا گھر یہوے آستا ہے، کِہیٖنۍ نہٕ پرواے برتا ہے، قرض چکاتا ہے، سٲنۍ کٲم آستا ہے۔ مگر ژٕ کانسٹیبل ہے؟ ہاں، میں کانسٹیبل ہوں۔ انشاءاللہ اکھ موقع دیتا ہے، ڈائریکٹ SSP بناتا۔ کنگ واریاہ اصل انسان ہے، مگر بہن جی، میں ونتا ہے، یہ FIR کاٹا کس نے؟ FIR کسی نے نہیں کاٹا۔ مجھے الیکشن کمشنر نے بھیجا ہے ایز سیکورٹی گارڈ کنگا کے لیے۔ میں ہوں کنگا، کس آسس ولا کھوریت لنگا۔ جناب، یہی MLA کنگا ہے۔ یس سر، میں بجلی۔ الیکشن کمشنر نے مجھے بھیجا ہے آپ کے لیے ایسکارٹ۔ دِژتھا نظر، تہذیٖب طریٖق، ادب احترام۔ ژٕ کر کٲم، مےٚ باسان ژٕ تھاو 2 رٮ۪تن پٮ۪ٹھ لیٖو۔ مےٚ نا لگہِ نہٕ وۄنۍ پوٚر ژےٚ سۭتۍ۔ مےٚ آو نفر تیُتھ یُس میانہِ بدلہٕ ہیٚکہِ بٕتھِ کتھ کٔرِتھ، کیازِ شوٹھ چھُ پٲنٛژمہِ پاس کوٚرمُت۔ جناب، جناب، مےٚ نَے چھُٹی چھِنہٕ ضوٚرتھٕے کُنہِ۔ بہٕ کتھ پٮ۪ٹھ تھاو لیٖو؟ مےٚ تہِ حظ آو جوش أمِس کُن وٕچھِتھ۔ بہٕ تہِ حظ پکے ژےٚ برونٛٹھ برونٛٹھ۔ MLA سُنٛد عزت وال کر، بے شورا تہٕ بے تورا۔ آپ بولا ایسکارٹ ہے۔ یس سر۔ تم کرو کام، ہمارا گام پت گام ریلی نکالنا ہے، آپ رہو گے ریلی کے آگے۔ جی بالکل سر۔ یس۔ ژٕ کر کٲم، ژٕ میں سۭتۍ آسے گا اس کا۔ پت پت روزتا ہے، پت پت، ژٕ پت پت پکتا ہے، بہٕ پانے برونٛٹھ پکتا ہے، MLA۔ یس، یس۔ تو چلو، ہمیں مشورہ کرنا ہے، ریلی کہاں سے نکالنی ہے، کدھر جانا ہے۔ اوکے سر، چلو سر۔ ووٹ ترٛاو، ووٹ ترٛاو۔ کنگ صٲبس ووٹ ترٛاو۔ بھائی، یہ تھا ان کا ایپیسوڈ 3 اور ایپیسوڈ 4 بھی آ چکا ہے، لیکن ابھی تک میں نے اس کے اوپر ویڈیو نہیں بنایا، تو اس کے اوپر اب آج کل یا پرسوں ویڈیو بنائیں گے انشاءاللہ۔ تو کچھ باتیں میں نے اس میں نوٹ کی، مطلب جو اس کا جو سیکنڈ پارٹ تھا اس میں مجھے لگتا ہے زیادہ کامیڈی انہوں نے کی تھی، اس میں بہت ہی زیادہ کم کامیڈی ہے۔ اس میں کچھ مجھے سمجھ ہی نہیں آیا کہ کیا ہو رہا ہے اس میں۔ الیکشن کمیشن کے پاس جاتے ہیں، وہاں پہ تھوڑا سا انہوں نے کامیڈی کی۔ اس کے بعد جب فیمیل پولیس کی انٹری ہوتی ہے، وہاں پہ تھوڑی بہت کامیڈی کی۔ باقی مطلب اتنا مزہ نہیں آیا اس ویڈیو میں مجھے۔ میں اپنی بات کر رہا ہوں، آپ لوگوں کو تو مزہ آیا ہی ہوگا، اس لیے تو ان کے اتنے سارے سبسکرائبرز ہیں۔ اگر آپ نے ابھی تک ان کا یہ ویڈیو نہیں دیکھا ہے تو میں ڈسکرپشن میں اس ویڈیو کا لنک دے دوں گا، آپ وہاں پہ جا کے پہلے اس ویڈیو کو دیکھ لو، اس کے بعد آ کے اس ویڈیو کو بھی دیکھ لو۔ باقی تو آپ کو پتہ ہی ہے کہ کیا کرنا ہے، لائک، شیئر، سبسکرائب اور کمنٹ کرنا، اور سب اپنا خیال رکھنا۔ میں ملتا ہوں آپ کسی اور ویڈیو میں، تب تک کے لیے بائے بائے۔